السلام علیکم دوستو دوستو امید چھم تو سلیما سے ٹھیک پٹ اصل پڑھ تو گائز تو اس میں سری جان نہیں اوڈر مارشڈ بویا اوڈر مارشڈا مانن وول سین بکیا بویا بی اک نو چیلنج چیلنج وارے زدا ہارڈ بویا بوستا چھ گڈن کنگن کرم دیتی بایا یم چیلنج مین چیلنج بویا بسین مان مان مارشڈ میں کین میں کوئی ہار نہیں بویا چیلنج چھ یہ پد میں ویڈیو میں چھ وچھن بویا میں کیا کونٹ ٹھول بوستا بایا نیکسٹ چیلنج چھ یہ چھ پھٹراون چھ اندرم سوری شال کھنے میچ پچھے چھ ام پکھے امیش کونٹ الگ الگ بوسا بویا چھ بگ چیلنج میں انتر مانن وول چھ نیب کیا لگا روز ویڈیو سن بڑے بہاوے کس پچھ کھا تھا نا نظر اوڈر مارسٹر وچھ سا کہاں چھ مانن وول سین بہ کیا اوڈر مارسٹر اون پاور اون رولس اون گنگا بویا